یۄس یہِ زٮ۪و چھِ، یۄس اللہ تعالیٰ ہن چھِ دِژمٕژ زبان، یۄس یہِ قوتِ گویٲیی چھِ، یِم أسۍ کتھٕ چھِ کران، یہِ چھُ اللہ تعالیٰ سٕنٛز زبردست عظیٖم الشان نعمت۔ وٕچھِو، اگر برٛیڈ آسن، 10-15 برٛیڈ گژھن جمع، یِہوٚے چِنچِڑایا میوٗرایا کرن، البتہ کِتھ کٔنۍ کیٛاہ ونن تِم، یہِ کوٚر اللہ تعالیٰ ہن انسانس عطا۔ ہوٗنۍ تُلن وُنٛگراے۔ یِتھَے کٔنٮ۪تھ یُس تہِ کانٛہہ جانورا چھُ، سُہ کَرِ پننہِ آیہِ بوٗلۍ، مگر یۄس اکھ قوتِ گویٲیی تہٕ طرزِ تکلم، یتھ متعلق اللہ تعالیٰ فرمان ارشادِ مبارک، الرحمن علم القرآن خلق الانسان، سُہ تہِ فرمووُکھ علمہ البیان۔ یُس رب الکائناتن یہِ قوتِ گویٲیی کٔر، یہِ بولنٕچ صلٲحیت کٔر رب العالمیٖنن عطا أکِس انسانس، یہِ چھِ زبردست عظیٖم الشان اکھ بٔڑ بار نعمت۔ یۄس یہِ زٮ۪و چھِ، یتھ زیٚوِ متعلق فرمو نبی پاک صلی اللہ علیہ وسلم ارشادِ مبارک، ما بین جبہتیہ وما بین رجلیہ، یُس مےٚ ضمانت دی تتھ چیٖزس متعلق یُس دۄن جبڑن درمیان چھِ، یعنی زبان، اور دۄن رانن درمیان چھِ، یعنی شرمگاہ، یُس یِمن دۄن چیٖزن متعلق مےٚ گارنٹی دی، ضمانت دی، یِم دۄنوَے چیٖز تھاوکھ بہٕ سنبھٲلِتھ، فرموکھ، اضمن لہ الجنہ، تٔمِس دِژ بہٕ جنتٕچ ضمانت۔ یۄس یہِ زٮ۪و چھِ، ییٚمہِ زیٚوِ سۭتۍ چھُ کٲنٛسہِ تکلیٖف تہِ واتان، ییٚمہِ زیٚوِ سۭتۍ چھُ عبادت تہِ یِوان کرنہٕ، ییٚمہِ زیٚوِ سۭتۍ چھُ مُسلمان تہِ بنان۔ یِہے زٮ۪و چھُ واتناوان کلمہ کفرس تامتھ، یِہے زٮ۪و چھُ کُنہِ ساتہٕ مُسلمانس کٲفِر تہِ بناوان۔ یہِ مےٚ اوترٕ کہِ جمعہ عرض کوٚر تُہنٛدِس خدمتس اندر۔ حتیٰ کہِ زٮ۪و چھِ لۄکٕٹ مۄکٕٹ زٮ۪و۔ کتھٕ چھِ کران۔ وٕچھِو، اکھ سِکھ آو اسہِ نِش، یہِ سِکھ چھُ دپان، بہٕ ہسا بنہٕ مُسلمان۔ أسۍ کیٛاہ ونہوس؟ اسہِ نِش چھُنہٕ کانٛہہ سُہ تھرمامیٖٹر کینٛہہ، ییٚمہِ تھرمامیٖٹر سۭتۍ زن أمۍ سُنٛد دِل، أمۍ سُنٛد ہارٹ کرو أسۍ چیک۔ یہِ وننہٕ آو، اقرار باللسان و تصدیق بالقلب۔ أہنٛدِس دِلس اندر کوٗتاہ تصدیق چھُ، ہمارے پاس وہ تھرمامیٹر نہیں ہے، بلکہ اگر اسہِ نِش کانٛہہ سِکھ آو، کانٛہہ ہیوٚنٛد آو، سُہ دپہِ، بہٕ ہسا بنہٕ مُسلمان، أسۍ دپوس، کِہیٖنۍ چھُنہٕ پرواے، ژےٚ چھے مُسلمانیتٕکۍ تمام چیٖز تہٕ احکام اپناوٕنۍ، مگر سب سے پہلے یُس چیٖز تٔمِس دٲیرہ اسلامس اندر داخل کرِ، سۄ کرٮ۪س یِہے زٮ۪و۔ أسۍ دپوس، ول سا پکھ سا، پر سا ژٕ کلمہٕ، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ و اشہد ان محمدا عبدہ و رسولہ۔ ییٚلہِ تٔمۍ زیٚوِ کلمہٕ پوٚر، سُہ بنیو مُسلمان۔ اوترٕ کہِ جمعہ کوٚرُم عرض، اگر تۄہہِ ذہنس منٛز آسِوٕ، مےٚ دوٚپمو تۄہہِ، وضوٗ کوٚر وضوٗ کرن وٲلۍ، أمۍ پٔر نٮ۪ماز، أمِس چھُ یہِ وضوٗ روزان کینٛژس ٹایمس تام، پتہٕ چھُ یہِ وضوٗ پھٕٹان کینٛژو چیٖزو سۭتۍ۔ اگر پِشاب کوٚرُن، لۄکُٹ پِشاب، بوٚڑ پِشاب، ہوا گوٚوُس خٲرج، یا یِتھَے کٔنۍ خوٗن آوُس، یا نِندٕر پیٚیَس، یِم زَن نواقضِ وضوٗ چھِ، یا قے آیَس، یا خوٗن درٛاوُس، یِمو چیٖزو سۭتۍ پھُٹ أمِس وضوٗ۔ ییٚلہِ کٲنٛسہِ نفرن وضوٗ کوٚر نٮ۪ماز پرنہٕ خٲطرٕ یا قرآن شریٖف پرنہٕ خٲطرٕ، أمۍ کوٚر وضوٗ، أمِس چھُ یہِ وضوٗ پھٕٹان۔ یِتھَے کٔنٮ۪تھ چھُ اکھ نفر سُہ، یُس بالکل فِٹ فاٹ چھُ، حدثِ اصغر تہٕ حدثِ اکبر نِش پاک، صاف تہٕ شفاف، البتہ أمِس کھوٚت غسل، أمِس پھُٹ غسل۔ یِتھَے کٔنٮ۪تھ چھُ دوستو، ییٚمہِ ساتہٕ أسۍ مُسلمان بنے، ییٚمہِ ساتہٕ أسۍ الحمدللہ أسۍ چھِ زا پٮ۪ٹھَے، ییٚمہِ ساتہٕ أسۍ پننہِ ماجہِ زایہِ، أسۍ چھِ تَمہِ دۄہ پٮ۪ٹھَے الحمدللہ مُسلمان۔ یا کانٛہہ نفر چھُ، تٔمۍ اوٚن اسلام، کوٚر تٔمۍ قبوٗل، سُہ بنیو مُسلمان۔ اما کانٛہہ چیٖزا چھا سُہ، ییٚمہِ سۭتۍ أمۍ سُنٛد یہِ اسلام تہٕ ایٖمان پھٕٹہِ، یہِ نیرِ دایرہ اسلام منٛز نٮ۪بر؟ اوٚتامَتھ اوس یہِ مُسلمان، وۄنۍ بنیو یہِ کٲفِر۔ حتیٰ کہِ اکھ حدیث مبارک فرمو نبی علیہ الصلوۃ والسلامو، یُس ٲخری زمانہٕ آسہِ، ٲخری زمانس منٛز آسن کینٛہہ مرد تِم، یِم پننٮ۪ن خاندارنٮ۪ن سۭتۍ آسن کران زنا۔ یہِ اوس نہٕ سمجھ یِوان کینٛہہ، اما کِتھ کٔنۍ کرِ اکھ نفر، أمِس خاندارِنۍ آسہِ پنٕنۍ، کیا اپنے بیوی کے ساتھ بھی کوئی زنا کر سکتا ہے؟ فرمووُکھ، بوٗزِو، اکھ نفر چھُ سُہ یُس مُسلمان چھُ، مگر پننہِ زیٚوِ چھُ سُہ کلمہ کفر بکان، پننہِ زیٚوِ چھُ سُہ ٹٲٹھِس نبی صلی اللہ علیہ وسلم متعلق کُنہِ ساتہٕ کینٛہہ گُستٲخی کران، ییٚمہِ وجہ سُہ دیٖنِ اسلام منٛز نٮ۪بر درٛاو، مگر أمِس چھُنہٕ پتہ تہِ لگان کِہیٖنۍ، اما بہٕ چھُسا مُسلمانٕے روٗدمُت کِنہٕ بہٕ چھُس مۄکلیومُت۔ وۄنۍ ییٚمہِ ساتہٕ یہِ پننہِ خاندارنہِ سۭتۍ چھُ رلان، أتھۍ پیوٚو ناو کہ آخری زمانے میں کچھ ایسے لوگ آئیں گے، یِم پننٮ۪ن خاندارنٮ۪ن سۭتۍ بدکٲری کرن۔ تہِ چھُ یِتھَے کٔنٮ۪تھ۔ اس لیے بڑٕ احتیاط چھُ ورتاوُن اَسہِ پننہِ زیٚوِ اعتبار۔ زٮ۪و چھِ تھاوٕنۍ اَسہِ زبردست کنٹرولس اندر۔ ییٚمہِ ساتہٕ یہِ زٮ۪و کنٹرولس منٛز تھاوون، بالخصوٗص رب الکائنات سٕنٛدِس شانس متعلق تہٕ حضرت محمد عربی صلی اللہ علیہ وسلم ہٕنٛدِس شانس متعلق، ییٚمہِ ساتہٕ یہِ زٮ۪و أسۍ پننِس کنٹرولس تہٕ حدس اندر تھاوون، تیٚلہِ چھُ سون دیٖن اسلام باقی، تیٚلہِ چھِ أسۍ الحمدللہ دیٖن اسلام کِس دٲیرس اندر دٲخل۔ رۄب بچٲیِن، اگر أسۍ کُنہِ ساتہٕ پنٕنۍ یہِ زٮ۪و غلط استعمال کٔر، اللہ تعالیٰ سٕنٛدِس کُنہِ حُکمس متعلق اَسہِ چوٗن و چرا کوٚر، حضرت محمد عربی صلی اللہ علیہ وسلم ہٕنٛدِس کُنہِ تہِ چیٖزس متعلق لٲج اَسہِ قد و کاوش یا نُقص کڑُن، نبی علیہ الصلوۃ والسلامن ہٕنٛزِ مبارک، بے داغ، صاف تہٕ شفاف زندگی متعلق لٲگۍ اَسہِ سوالات کرٕنۍ۔ اب سمجھ لو، ہمارے دین اسلام کی خیریت نہیں ہے۔ أسۍ گٔے تیٚلہِ، اللہ تعالیٰ بچٲیِن، دیٖن اسلامس نٮ۪بر۔ یہِ زٮ۪و چھِ لۄکٕٹ، مگر ویلیو چھُ زبردست۔ نبی پاک صٲبو فرمو، یُس نفر سبحان اللہ، الحمدللہ، اللہ اکبر چھُ اکہِ لٹہِ پران، وہ ایسا ہی ہے جیسا کہ اس نے جنت کے اندر ایک درخت کو بویا۔ مُسلمانس چھُ باسان ہے، سبحان اللہ، الحمدللہ، اللہ اکبر، یہِ چھِ لۄکٕٹ کتھ۔ تہٕ یہِ آسہِ سبحان اللہ، الحمدللہ پرنہٕ سۭتۍ چھا جنتس منٛز اکھ کُل یِوان درٛینٛٹھنہٕ کِنہٕ نہٕ؟ تٔمِس چھُ وَنُن، ییٚمِس اَتھ مُتعلِق ڈاوُٹ گژھِ، تٔمِس چھُ وَنُن، یہِ زٮ۪و چھُ دۄنوٕنی چیٖزَن ہٕنٛز صلٲحیت تھاوان۔ اَکہِ طرفہٕ دِژٕس اللہ تعالیٰ ہَن یہِ اَکھ عطا، سبحان اللہ پَرٮ۪کھ، الحمدللہ پَرٮ۪کھ، اللہ اکبر پَرٮ۪کھ، ایسا ہی ہے جیسا کہ آپ نے جنت کے اندر ایک درخت کو بویا۔ مگر بیٚیہِ اَکہِ طرفہٕ فرمونَس، اگر یہِ زٮ۪و کٔرِتھ غلط استعمال، اگر اَمہِ زٮ۪وِ ژےٚ کلمہ کفر ووٚنُتھ، ژےٚ ہیٚکہِ یہِ زٮ۪و اسفل السافلینس اندر دکٲلِتھ۔ یہِ مےٚ اوترٕ تہِ پوٚر، والتین والزیتون، رب الکائنات کھٮ۪وان قسم، انجیرُک قسم، زیتونُک قسم، وطور سینین، طور سینا یا وادی سینا ہُک قسم، وہذا البلد الامین، امن کہِ شہرُک یعنی مکہ مکرمہُک قسم کھٮ۪تھ فرماوان، لقد خلقنا الانسان فی احسن تقویم، یقیناً کوٚر مےٚ یہِ انسان پٲدٕ بڑٕ بہتریٖن تہٕ بہتریٖن عظیم الشان سانچس اندر۔ اور تمہِ بعد فرمووُکھ، ثم رددناہ اسفل سافلین۔ ہاں، تمہِ بعد اگر أمِس انسانس پنٕنۍ رذالت برونٛہہ کُنتھ آیہِ، تیٚلہِ گژھِ ذلت کِس أکِس بٔڑِس بارٕ کھۄڈس اندر دٲخل، تیٚلہِ روزِ نہٕ أمۍ سٕنٛز انسٲنیت برقرار کینٛہہ۔ بہرحال، اللہ پاک دِنۍ اَسہِ سمجھنُک توفیق اور اللہ تعالیٰ کٔرِنۍ تِمن ہُنٛد بیڑا غرق، یِم یتھ دورس اندر سٲنِس حضرت محمد عربی صلی اللہ علیہ وسلم ہٕنٛدِس مقدس تہٕ مطہر تہٕ پاکیزٕ زندگی پننیو نمو ناپاک زیو تہٕ ناپاک قلمو سۭتۍ چھِ لاگان گُستٲخی کرٕنۍ۔ اللہ تعالیٰ کٔرِنۍ تِمن بیڑا غرق۔ رۄب کٔرِنکھ ییٚتہِ تہِ بیڑا غرق، تتہِ تہِ کٔرِنکھ بیڑا غرق۔ جہاں جانا ہے، تتہِ آسہِ تِمن رب الکائناتن تھوٚمُت جہنمُن گے یِہنٛدِس مقدرس اندر۔ وۄنۍ گوٚو، ظٲلمس چھِ کینٛژس کالس مہلت تہِ میلان۔ یہ مہلت ہے، مہلت ہے اللہ کی طرف سے۔ مگر ییٚمہِ ساتہٕ رب الکائنات سٕنٛز پتہٕ پکڑ آسہِ، رۄب فرماوان، میٲنۍ پکڑ آسہِ زبردست پکڑ۔ ان بطش ربک لشدید۔ سۄ آسہِ سۄ پکڑ، کائناتُک کانٛہہ طاقت ہیٚکہِ نہٕ تتھ پکڑِ سۭتۍ کُنہِ قٕسمُک کانٛہہ یہِ حظ یہِ مقابلہٕ کٔرِتھ کِہیٖنۍ۔ بہرحال، اللہ تعالیٰ کٔرِنۍ اَسہِ سمجھنُک توفیق۔